جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، بہٕ نِمو تُہۍ واریاہ پتھ، ییٚمِس پیغمبر خدا، ییٚمِس ناو اوس حضرت داوود علیٰ نبینا علیہ الصلوۃ۔ تلا ؤنِو سٲری، کیٛاہ اوسُس ناو؟ حضرت داوود علیٰ نبینا علیہ الصلوۃ والسلام۔ أمی کوٚر اَکہِ دۄہ سوال پروردگارِ کائناتس۔ کس کوٚرُن سوال؟ ذاتِ ذوالجلال، ذاتِ پاکِ حضرتی، کیازِ یہِ اوس پیغمبر خدایہِ سُنٛد۔ سوالہ کوٚرُن پروردگارِ کائناتس، دپُن، میانہِ پروردگارا، ییٚلہِ بہٕ زبور چھُس کھولان، کیٛاہ چھُس کھولان؟ یِتھ پٲٹھۍ ژور کتاب آیہِ، تورات شریف، انجیل آیہِ، زبور آیہِ، یِم ژور کتاب، یِمو منٛز میلے اکھ حضرت داوود علیٰ نبینا علیہ الصلوۃ والسلامس۔ حضرت داوود علیٰ نبینا علیہ الصلوۃ والسلام فرماوان، دپان، میانہِ خدایا، ییٚلہِ بہٕ یِہوٚے زبور چھُس ہٮ۪وان پرٕنۍ، کیٛاہ چھُس ہٮ۪وان؟ تلا ؤنِو، کیٛاہ چھُس ہٮ۪وان؟ پرٕنۍ چھُس ہٮ۪وان یہِ زبور۔ ییٚلہِ بہٕ یہِ مٕژراوان چھُس، اَن میانہِ پیغمبرا، وۄنۍ کیٛاہ دٔلیٖل؟ دوٚپُن، میانہِ خدایا، بہٕ چھُس وٕچھان، اَمہِ منٛز چھُ نوٗرا اکھ ظٲہِر گژھان۔ میں یہ دیکھتا ہوں، جب بھی میں تورات پڑھنے لگتا ہوں، تورات جب میں کھولتا ہوں، اس تورات سے ایک نور ظاہر ہو جاتا ہے۔ اے میانہِ پروردگارِ کائنات، امہِ نوٗرٕ سۭتۍ چھُ میٲنِس دِلس قرار میلان۔ سبحان اللہ۔ امہِ نوٗرٕ سۭتۍ چھُ میٲنِس دِلس سکوٗن میلان، اطمینان میلان۔ اللہ اکبر۔ آج تک تم لوگوں نے صرف یہ سنا ہے، ألا بذكر الله تطمئن القلوب۔ لیکن یہ بھی سن لو، حضرت داوود علیٰ نبینا علیہ الصلوۃ والسلام فرماوان، بہٕ چھُس زبور مٕژراوان، امہِ منٛز چھُ نوٗران نیران، امہِ کیو زٕژو سۭتۍ، امہِ کہِ نوٗران سۭتۍ چھُ میٲنِس دِلس قرار میلان، سکوٗن میلان۔ میانہِ خدایا، مےٚ وَن تہٕ یہِ کیٛاہ وجہ؟ میانہِ پروردگارا، امہِ نوٗرٕ سۭتۍ چھُ میون سورُے دربار روشن گژھان۔ سبحان اللہ۔ نہ ؤنِو سٲری۔ روشن گژھان۔ والسلام۔ اتہِ چھُ گژھان نوٗرا ظٲہِر، اکھ چھُ میلان اطمینانِ قلب، سکوٗن، اطمینان، بیٚیہِ چھُ میون سورُے دربار کیٛاہ گژھان؟ روشن گژھان امہِ نوٗرٕ سۭتۍ۔ سوال کران، میانہِ خدایا، مےٚ دِتُے جواب، یہِ نوٗر کیُتھ؟ سبحان اللہ۔ مےٚ دِ جواب، یہ نور کہاں سے آیا؟ جب بھی میں زبور کھولتا ہوں تو نور نکلتا ہے، نور ہی نور نظر آتا ہے۔ اے میرے پروردگار، یہ کیا بات ہے؟ یہ کیا ماجرا ہے؟ اورٕ چھُس آلو دِوان پروردگار۔ سبحان اللہ۔ زور سے پڑھو سبحان اللہ۔ اورٕ چھُس آلو دِوان پروردگار، او داؤد، یہ زبور کا نور نہیں ہے، یہ کسی کتاب کا نور نہیں ہے۔ اے میرے خدا، پھر کیا بات ہے؟ رب چھُ فرماوان، یہی تو میرے نبی کا نور ہے۔ سبحان اللہ، نعرۂ تکبیر۔ سٲری سٲری نعرۂ رسالت، علماء اہل سنت۔ رب چھُس دپان، یہ میرے نبی کا نور ہے۔ ییٚلہِ تہِ ژٕ زبور کھولان چھُکھ، جو تجھے نور نظر آتا ہے، یہی تو میرے نبی کا نور ہے۔ سبحان اللہ۔ لیکن ابھی ظاہر میں نبی دنیا میں نہیں آئے ہیں، مگر یہِ چھُ سوال کران، اے میرے پروردگار، مےٚ وَن تہٕ یہِ نبی کُس گوٚو؟ یہِ رسول اکرم صلی اللہ علیہ وسلم، جس نبی کا یہ نور ہے، اس کے نور سے میرا سارا گھر نوران ہی نوران، نور سے بھر جاتا ہے۔ اے میرے پروردگار، مجھے بتا، یہ کون نبی ہے، یہ کون شان والا ہے؟ آلو دِوان پروردگار کائنات، لأجلہ خلقت الدنیا والآخرة وآدم وحواء والجنة والنار۔ رب رب چھُ آلو دِوان، اے داؤد علیہ الصلوۃ والسلام، ول ول بوز، یہ دنیا، یہ آخرت، یُس یہِ دُنیا ژٕ وٕچھان چھُکھ، یہ بھی نہ ہوتی، دُنیا تہِ آسہِ نہٕ، آخرت تہِ آسہِ نہٕ۔ اے داؤد علیہ الصلوۃ والسلام، و آدم، آدم تہِ آسہِ نہٕ، و حوا، حوا تہِ آسہِ نہٕ، حضرت حوا علیہ الصلوۃ والسلام، و جنت و النار، نہ آسہِ جنت، نہ آسہِ جہنم۔ یہ تو اسی نبی کا نور ہے، ابھی تو اس کا ظاہری میلہ آنا باقی ہے، لیکن اس کا نور میں نے پیدا فرمایا ہے۔ آدم علیہ الصلوۃ والسلام اوس وُنہِ میٚژِ منٛز أڑراونس درمیان، ابھی جسم اور روح کے درمیان ہی تھے، وُنہِ اوس یہِ بناونَے، مگر میں نے اس نبی کا آدم سے پہلے 14,000 برس پہلے نبی کا نور بنایا ہے۔ سبحان اللہ۔ آجا میرے جوانو، تو پھر زبان کیوں نہیں کھولتے ہو؟ تیٚلہِ کونہ چھُو زبان کھولان میانیو جوانو؟ دوٚپُن، کیٛاہ شوٗبہٕ وُن چھُے شہرِ مکہ بیٚیہِ مدیٖنہٕ چون۔ کیٛاہ شوٗبہٕ وُن چھُے شہرِ مکہ بیٚیہِ مدیٖنہٕ، مدیٖنہٕ شہرٕ سارنٕے چھُے تاج اعلیٰ چون۔ مدیٖنہٕ شہرٕ سارنٕے چھُے تاج اعلیٰ چون۔ یہ تو ویسا ہی شہر ہے، مدینہ شہر ہی ویسا ہے، ییٚتہِ وۄنۍ جلوٕ گر آسہِ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اوے ووٚنُس نعت خوانن، دوٚپُن، تمہِ شہر پاکُک خاک ملہا دود بلہِ ہے میون۔ جو جو بھی جس بیماری میں گرفتار ہے، جو جو بھی جس بیماری میں گرفتار ہے، آز دِیِو تُہۍ آلو رسول کریمس، ہر کُنہِ دٲدِس چھُ دوا محمد رسول صلی اللہ علیہ وسلم۔ ؤنِو سٲری، تمہِ شہرِ پاکُک خاک ملہا دود بلہِ۔ یتھ شہرِ پاکس گاہ چھُ تراوان نوٗرِ قدم چون۔ یتھ شہرِ پاکس گاہ چھُ تراوان نوٗرِ قدم۔ تمہِ صحنِ پاکُک خاک ملُن شوٗبہِ جبیٖن۔ یتھ خاکہِ پاکس کیٖمیا کھۄتہٕ زیادٕ اثر۔ تلا سٲری ؤنِو محبتن یا رسول اللہ۔ یا رسول اللہ۔ تلا ؤنِو محبتن سٲری یا رسول اللہ۔ ٲخری بند بوٗزِو نا رسول صلی اللہ علیہ وسلم۔ دوٚپُن، ہاوا تابوٗ دیوان کوٚرتھس آرینَے میون۔ کم کم عاشقِ رسول آے، یِمو راتو نعتِ رسول لیکھۍ، کم کم علماء آے، کم کم مفتیانِ عظام آے، یِمو راتھ دۄہ کٔر تعریٖفِ محمد رسول اللہ۔ اوے ونان نعت خوان، دوٚپُن، ہا مہتابو دیوان کوٚرتھس آرینَے۔ سٲری ونان، أسۍ چھِ داغدارِ محمد رسول اللہ۔ تُہۍ تہِ ؤنِو، سٲری ونان، أسۍ چھِ داغدارِ محمد رسول اللہ۔ مگر آز دِس آلو دوٚپُس ٹاٹھہِ نبی، أسۍ حض گٔے 30 ؤری ونان، أسۍ حض گٔے 40 ؤری ونان، أسۍ حض گٔے 50 ؤری ونان، أسۍ چھِ چٲنۍ۔ او مہتابو دیوان کوٚرتھس آرینَے میون۔ تلہٕ حض ون اکہِ لٹہِ، چھُس بہٕ مٲنِتھ، چھُس بہٕ ٲخر چون۔ اسہِ ہا گٔے عمر ونان ٹاٹھہِ نبی أسۍ چھِ چٲنۍ، مگر ٹاٹھہِ نبیا، ژٕ ون۔